السلام علیکم۔ ٹاٹھیو بچو، آز پرو أسۍ بیٛاکھ اکھ آواز تہٕ آوازِ نِشان، یعنی کہِ أسۍ پرو زیر۔ پرو أسۍ آوازِ نِشان۔ کیف، اَتھ چھِ بۄنہٕ کَنہِ ترٛٲیِتھ زیر۔ کیف سیٖن زِر کِس۔ اَتھ چھِنہ زیر ترٛٲیِتھ، یہِ گوٚو کیف سیٖن زِر کِس۔ یِتھَے کَنۍ چھِ کیف جیٖم زِر کِج، کِج۔ یعنی أصلی چھِ مگر یہِ کیٖج۔ ٹھیٖک چھا؟ کیٖج۔ چھ۔ چھ رے زِر چھِر، چھِر۔ یعنی کہِ اَتھ چھِ بۄنہٕ کَنہِ زیر نِشان ترٛٲیِتھ۔ پَتہٕ چھِ گِل، اَتھ تہِ چھِ زیر ترٛٲیِتھ۔ پَتہٕ چھِ پِن، پے نوٗن زِر پِن۔ جِن، کیٖج، کیٖج، کِج، دِگ، دِگ، دال گاب زِر دِگ۔ پَتہٕ چھِ کِس، کیف سیٖن زِر کِس۔ گِل، پِن، جِن، کِج، دِگ، کِس۔ پَتہٕ چھِ اَتھ رَلٲومٕتۍ یِم زٕ زٕ حرف، کِس، وَٹھ، کِس، وَٹھ۔ یعنی کہِ اونٛگجہِ ہُنٛد چھِ وَنان یہِ، لۄکچہِ اونٛگجہِ ہُنٛد کِس، وَٹھ۔ گِل، رَٹھ، گِل، رَٹھ۔ گِل چھِ وَنان، یُس گِل چھِ آسان دانٮ۪س منٛز، لۄکٕٹ سُہ جانوَر اَکھ، تٔمِس چھِ گِل وَنان، یعنی کہِ گِل رَٹھ۔ مِش ژَٹھ، مِش ژَٹھ۔ بِل بَر، بِل بَر۔ کِتاب اَن، کِتاب اَن۔ دِل دِتھ پَر، دِل دِتھ پَر۔ یعنی کہِ کِس، کِج، چھِر۔ پَتہٕ چھِ لیکھِتھ گِل، پِن، جِن، کیٖج، دِگ، کِس، کِس وَٹھ۔ گِل رَٹھ، مِش، مِش ژَٹھ۔ بِل بَر، کِتاب اَن، دِل دِتھ پَر۔ یِتھَے کٔنۍ کٔرِو تُہۍ تہِ ٹرٛاے پَرنَس کٲشُر، تہٕ تُہۍ تہِ ہیٚکِو پٔرِتھ پَتہٕ پانَے۔ ییٚلہِ تۄہہِ تھوڑا تھوڑا تَگیو پَرُن، پَتہٕ ہیٚکِو تُہۍ اَصٕل پٲٹھۍ پانَے۔ ییٚلہِ تُہۍ زٕ زٕ حرف رَلٲیِو، پَتہٕ تَگیو تۄہہِ اَصٕل پٲٹھۍ پَرُن۔